اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فرسٹ پرائمری، سبجیکٹ چھُ اَسہِ اردو۔ ٹاپک چھُ names of the fruits and vegetables، مٮ۪وَن تہٕ بیٚیہِ سبزیَن ہُنٛد ناو، اردو پٲٹھۍ تہِ، اِنگلِش پٲٹھۍ تہِ۔ گۄڈٕنیُک چھُ ٹماٹر، یَتھ وَنان چھِ کٲشِر پٲٹھۍ مٲر وانٛگُن، اِنگلِش پٲٹھۍ چھِ وَنان اَتھ ٹماٹو۔ پَتہٕ گوٚو مٹر، مٹرن چھِ وَنان اِنگلِش پٲٹھۍ پیٖز۔ پَتہٕ گوٚو آلوٗ، یعنی کہِ ٲلوٕ، اَتھ چھِ وَنان اِنگلِش پٲٹھۍ أسۍ پوٹاٹو۔ پَتہٕ گوٚو پیاز، یَتھ کٲشِر پٲٹھۍ وَنان چھِ أسۍ گَنٛڈٕ، اردو پٲٹھۍ گوٚوس پیاز تہٕ اِنگلِش پٲٹھۍ گوٚوس اونیَن۔ بینگن، بینگن گوٚو وانٛگُن، یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ۔ اردو پٲٹھۍ چھِ وَنان بینگن تہٕ اِنگلِش پٲٹھۍ چھِ وَنان برٛنجل۔ پَتہٕ گوٚو سیب، سیب معنی گوٚو، سیب گوٚو اردو پٲٹھۍ تہٕ کٲشِر پٲٹھۍ گوٚوس ژوٗنٛٹھ، اِنگلِش پٲٹھۍ گوٚوس ایپل۔ پَتہٕ چھِ ناشپاتی، ناشپاتی گوٚو اردو پٲٹھۍ، کٲشِر پٲٹھۍ گوٚوس ٹنٛگ تہٕ اِنگلِش پٲٹھۍ گوٚوس پِیَر۔ پَتہٕ چھِ آلوٗ بُخارا، آلوٗ بُخارا معنی گوٚو ٲر، اِنگلِش پٲٹھۍ چھِ وَنان اَتھ پلم۔ پَتہٕ گوٚو آم، یعنی کہِ اَمب، اِنگلِش پٲٹھۍ چھِ وَنان اَتھ مینگو۔ پَتہٕ سنگترا، یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ سنتر، تہٕ اِنگلِش پٲٹھۍ گوٚوس اورینج۔ پَتہٕ گوٚو کیلا، یعنی کہِ کیل یَتھ وَنان چھِ أسۍ، اِنگلِش پٲٹھۍ چھِ اَتھ وَنان أسۍ بینانا۔ پَتہٕ گوٚو اَنانَس، اَنانَس گوٚو، یَتھ اِنگلِش پٲٹھۍ وَنان چھِ أسۍ پاین ایپل۔ پَتہٕ گوٚو انگوٗر، گٔے دَچھ کٲشِر پٲٹھۍ، اِنگلِش پٲٹھۍ گوٚوکھ گرٛیپٕس۔ پَتہٕ گوٚو لیمبوٗ، گٔے یعنی کہِ لیٚمبۍ، اِنگلِش پٲٹھۍ گوٚوس لیمن۔ یعنی کہِ اردو پٲٹھۍ تہٕ اِنگلِش پٲٹھۍ تہِ۔ بہٕ پَرٕ گۄڈٕ اردو پٲٹھۍ، پَتہٕ پَرٕ اِنگلِش پٲٹھۍ۔ ٹماٹر، ٹماٹو، مٹر، پیٖز، آلوٗ، پوٹاٹو، پیاز، اونیَن، بینگن، برٛنجل، سیب، ایپل، ناشپاتی، پِیَر، آلوٗ بُخارا، پلم، آم، مینگو، سنترا، اورینج، کیلا، بینانا، انانس، پاین ایپل، انگوٗر، گرٛیپٕس، لیمبوٗ، لیمن۔ یعنی گوٚبرو، یورٕ چھُ یہِ لیکھِتھ یَپٲرۍ اردو پٲٹھۍ تہٕ ییٚمہِ سایڈٕ لیکھِتھ یہِ اِنگلِش پٲٹھۍ۔ تہٕ اِنشاء اللہ اَمہِ برٛونٛہہ کُن ہاوو پَتہٕ پَگاہ۔ بِہِو وٕنکیٚنَس تُہۍ خۄدایَس حوالہٕ۔